الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين۔ أما بعد۔ معزز سامعین کرام، میانیو عزیز ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سون یہِ کورس آو عربی سیکھیں قرآن سمجھیں آسان طریقے سے۔ آز چھُ ییٚمہِ کورسُک اَسہِ 18ہِم سبق، 18ہمِس سبقُک دوٚیِم حصہٕ۔ یَتھ 18ہمِس سبقہٕ کِس اختتامس تام چھِ أسۍ 222 نٔے الفاظ ہیٚچھان، یِم قرآنِ پاکس منٛز 24,459 لٹہِ استعمال چھِ گٔمٕتۍ۔ تہٕ ماشاء اللہ، آز یُس یہِ دوٚیِم حصہٕ چھُ 18ہمہِ سبقُک، یَتھ منٛز چھِ أسۍ گرامر ہیٚچھو أسۍ، اور یَتھ منٛز ہیٚچھو أسۍ، أسۍ ٲسۍ پران ؤرب۔ ؤربس منٛز پَرِ اَسہِ ماضی، مضارع، امر، نہی۔ آز پَرو أسۍ فعلِ معطل، ؤرب۔ ؤربس کِس بارس منٛز پَرو أسۍ فعلِ معطل۔ فعلِ معطل۔ آز چھُ اَسہِ پَرُن فعلِ معطل۔ فعلِ معطل۔ معطل۔ فعلِ معطل۔ فعلِ معطل کیٛاہ چھُ؟ یِم چھِ دراصل یُس اَسہِ ؤرب پوٚر، اَسہِ چھُ تی۔ ماضی تہِ چھُ اَسہِ پَرُن أتھۍ منٛز، مضارع تہِ پَرو أسۍ۔ مگر فعلِ معطل کیٛازِ چھُ اَتھ ناو؟ فعلِ معطل چھِ تِم فعل آسان، اَتھ منٛز چھُ آسان الف، یا تہٕ واو۔ یا، الف، واو، یا۔ ٹھیٖک؟ الف، واو، یا۔ یِتھ پٲٹھۍ اَسہِ ثلاثی فعل پوٚر، اَسہِ ترٛٮ۪ن حرفن ہُنٛد فعل، فتح، نصر، خلق، عبد، یِم تہِ اَسہِ پٔرۍ اَسہِ ترٛٮ۪ن حرفن ہُنٛد فعل، فتح، یفتح، تِہنٛزٕے کتھ چھُس بہٕ کران۔ ییٚلہِ تِمن ترٛٮ۪ن حرفن منٛز کانٛہہ حرف الف آسہِ، کانٛہہ حرف، بلکہِ الف کیٛاہ آسہِ، سُہ چھُ بنان، کُنہِ جایہِ آسہِ الف آسہِ، کُنہِ جایہِ آسہِ واو آسہِ، الف یہِ دوٚیِم حرف۔ اگر گۄڈٕنیُک آسہِ، تیٚلہِ چھُ بنان یہِ ہمزہ۔ الف آسہِ، واو آسہِ یا یا آسہِ، اگر یِم حرف سٲنِس فعلس منٛز، ؤربس منٛز استعمال گژھِ، تتھ چھِ ونان فعلِ معطل۔ یِمن چھُنہٕ تیوٗت پاور آسان کینٛہہ۔ اکھ کوالٹی چھِ یِمن، یِمن ترٛٮ۪ن حرفن، یِم چھِ جماعت تھاوان برقرار، یِم چھِ مِلان، یِم چھِ سپورٹ، یِمن چھِ مدتٕچ ضروٗرت آسان، یِم چھِ سُہ مدد حٲصِل کران، یِم چھِ دِوان ساتھ بیٚکِس۔ مگر پانہٕ چھُنہٕ یِمن سُہ پاور کینٛہہ۔ یِمن چھِ ونان حروفِ علت۔ یِمن ترٛٮ۪نوَے چھِ ونان حروفِ، یِم حروفِ علت چھِ ترٛےٚ، الف، واو تہٕ یا، حروفِ علت۔ علت گوٚو، یِم چھِ کمزور حرف۔ علیل۔ کمزور چھِ یِم، ہاں؟ کمزور، بیمار، یِمن چھِ ونان کمزور، علت، علیل۔ علیل چھِنا ونان؟ تَمے منٛز چھُ یہِ علیل، تعلیل چھُ تَمے منٛز درٛامُت۔ علیل، تعلیل، یِم چھِ، تَتہِ تہِ چھِ تِمے حرف۔ تعلیل، علیل۔ علیل تہِ گوٚو، یہِ ہسا چھُ علیل، یہِ چھُ واریاہ بٮ۪مار۔ کمزور، ہاں؟ یِمن یہِ حروفِ علت ییٚلہِ فعلس منٛز استعمال گژھِ، ہاں، تہٕ سُہ چھُ بنان، سُہ چھُ کمزور، تَتھ چھِ وَنان کمزور فعل، تَتھ چھِ وَنان فعلِ معطل۔ ٹھیٖک چھا؟ اور یِمن کیٛازِ چھِ یہِ حروفِ علت؟ یہِ چھُ ییٚمہِ ساتہٕ أسۍ کانٛہہ واو، یِم چھِنا، یہِ چھِ یِمن ہٕنٛز آواز تہِ اگر أسۍ وٕچھو نا، یِمن آے، ٲے، اَتہِ چھِ یِوان یہِ او، بیمار۔ یِمن چھِ آواز، ییٚمہِ ساتہٕ اِنسان، یِم عربٕکۍ ٲسۍ بیمار گژھان، یا پَتہٕ چھُنہٕ اِنسان، یا أسۍ تہِ، تِمن ٲس نیران آواز یِہوٚے۔ یِمن تھوٚوُکھ ناوٕے حروفِ علت۔ تہٕ یِمن منٛز، یِمو اَتھ بارس منٛز پَرو أسۍ، کینٛہہ حروف پَرو أسۍ، تہٕ کینٛہہ ؤرب پَرو أسۍ وٕنکَس۔ اَکھ چھُ تَتھ منٛز اَسہِ یِوان وعد۔ وعد، بیٚیہِ چھُ یِتھے پٲٹھۍ وجد۔ وجد۔ اور یِتھ پٲٹھۍ چھُ اَسہِ بیٛاکھ حرف چھُ اَسہِ وعد، وجد اور وہب۔ تُہۍ ٲسِو وٕچھان، یِمن ترٛٮ۪نؤنی منٛز اگر تُہۍ غور و فکر کٔرِو، ترٛٮ۪نؤنی منٛز وٕچھِو تُہۍ وعد، وجد، وہب۔ یِمن چھِ ترٛٮ۪نؤنی گۄڈٕنیُک حرف یُس چھُ، سُہ چھُ واو۔ اور آز چھُ اَسہِ یِہوٚے ہیٚچھُن، ییٚلہِ گۄڈٕنیُک حرف آسہِ حروفِ علت، ییٚلہِ حروفِ علت گۄڈٕنیُک حرف آسہِ، تَتھ چھِ أسۍ وَنان، تَتھ چھِ وَنان أسۍ مثال۔ تَتھ چھِ وَنان، سٲری گٔے یِم، سٲری چھِ یِوان، چاہے گۄڈٕنیُک حرف ٲسِن، دوٚیِم حرف ٲسِن، ترٛیٚیِم ٲسِن، یِمن چھِ وَنان فعلِ معطل۔ کیٛاہ چھِ وَنان؟ فعلِ معطل۔ فعلِ معطل۔ مگر وۄنۍ چھُ معطل الواو۔ معطل الفا، فا کلمہ لازم، معطل الفا، معطل العین اور معطل اللام۔ اگر گۄڈٕنیُک حرف آسہِ، حروف علت آسہِ گۄڈٕنیُک حرف، تیٚلہِ وَنو تَتھ چھِ وَنان مثال۔ فعلِ معطل، مگر کیٛاہ؟ تَتھ وَنو مثال۔ پَتہٕ ییٚلہِ پَتہٕ دوٚیِم چھُ، دوٚیِم آسہِ، سُہ پَرو أسۍ برونٛٹھ کُن، اجوف، پَتہٕ پَرو أسۍ پَتہٕ ناقص، سُہ پَرو أسۍ برونٛٹھ کُن، تِمَن ناو۔ مگر مجموعی طور چھِ یِم سٲری فعلِ معطل۔ یِم چھِ سٲری فعلِ معطل۔ اور وۄنۍ چھُ یَتھ منٛز بیٛاکھ آسہِ، اَتھ چھُ بیٛاکھ حِصہٕ، پارٹ أنٛدرِم، ییٚمہِ ساتہٕ أسۍ پٔٹِکیوٗلَرلی خاص طور پر ییٚلہِ ساتہٕ فا کلمہٕ آسہِ فعلِ معطل، تیٚلہِ چھِ أسۍ وَنان مثال۔ مثال کیٛاہ چھِ وَنان؟ مثال۔ مثال۔ اَتھ چھِ وَنان أسۍ مثال۔ گوٚو کلیئر؟ فعلِ معطل لٔگۍ اَسہِ پتہ، یِمن چھِ اَمہِ موٗجوٗب وَنان، یِم چھِ بٮ۪مار، اَتھ چھُنہٕ پَنُن وزن آسان کینٛہہ، یہِ چھُ کمزور فعل آسان۔ ییٚمہِ ساتہٕ یہِ امر و نہی چھِنہ بناوان، اَتھ یہِ چھُ گژھان حذف۔ اَتھ چھِ یِم چھِ حرف گژھان ختم بعض دفعہ۔ یِمن چھُنہٕ پانہٕ پاور آسان، پوٗرٕ پاورس کینٛہہ۔ اَمے چھِ وَنان فعلِ معطل۔ معطل، یِم چھِ کمزور فعل آسان، کمزور ؤرب آسان یِم۔ تہٕ آز پَرو أسۍ، گۄڈٕنیُک پَرو أسۍ وعد۔ وعد، وعد یعد۔ وعد پہلے۔ وعد۔ وعد ٲس یہِ برابر۔ وعد، وعدوا۔ وعد، وعدوا۔ اور وعدت۔ وٕچھ، یَتھ چھُ اَسہِ تھوڑا ہیٚچھُن ییٚتنَس۔ وعد، وعدوا، وعدوا۔ الف سان۔ وعد، وعدوا۔ ییٚتنَس تھٲیِو تُہۍ بیٛاکھ روٗل یاد۔ وعدت۔ وعدت۔ ییٚتنَس آو، یُس یہِ دال چھُنہ، دال تہٕ تا کُ مخرج چھُ اَکُے، سیم۔ دال۔ دال۔ تا۔ تا۔ دال۔ یہ ایک ہی جگہ نکلتے ہیں، اسی وجہ سے، اس مناسبت کی وجہ سے دال کو ہم نہیں پڑھتے ہیں۔ ٹھیٖک چھا؟ لیکھان چھِ أسۍ دال، مگر تا چھِنہٕ پَران کینٛہہ۔ اگر کانٛہہ پرٛژھِ تۄہہِ کیٛازِ چھُنہٕ پوٚروٕ نہٕ یہِ، یِمن چھُ مخرج سیم، اس وجہ سے اہل عرب چھِ پَران، ییٚمہِ ساتہٕ یُتھ قٕصہٕ آسہِ، تَتھ چھِ تِم تا پَران۔ دا چھِنہٕ پَران کینٛہہ۔ اَمے پوٚر اَسہِ وعدت، وعدت۔ اَمہِ برونٛٹھ ما اوس یہِ قٕصہٕ؟ یہِ گوٚو ییٚتنَس، یہِ چھُ أتھۍ منٛز، کَتھ منٛز؟ یہِ آو اَسہِ ییٚتنَسٕے۔ وعدت، وعدتم۔ وعدت، وعدتم۔ تَتہِ تہِ چھُ تا، دال چھُنہٕ پَران تَتہِ۔ پَتہٕ چھُ وعدت، وعدت، اَتہِ تہِ آو یِہوٚے۔ لیکھو دال مگر پَرو نہٕ کینٛہہ۔ وعدنا، وعدنا اور وعدت۔ ٹھیٖک چھا؟ وعدت، وعدتم، وعدتم اور وعدنا۔ وعدت، وعدت، یَتھ تشدید سان، وعدت، وعدنا اور وعدت۔ وعدت، وعدت۔ ٹھیٖک چھا؟ گوٚو کلیئر یہِ؟ یِتھَے پٲٹھۍ بَناوو أتھۍ أسۍ ماضی۔ ماضیَس بَناوو مضارع۔ وعد یعد، یعد۔ یہِ چھُ کَمہِ بابہٕ سۭتۍ؟ ضرب یضرب۔ وعد اصل میں تھا یوعد، یوعد، لیکن حروف علت گر گیا۔ سُہ چھُنہ کمزور، سُہ گوٚو حذف۔ وعد یوعد سے بنا یعد۔ وعد یعد، یعد۔ گوٚو مضارعس منٛز گوٚو یہِ، یہِ اوس حروف علت، یہِ ژھیوٚن اَمے۔ یہِ اوس، وۄنۍ پوٚر اَسہِ یعد، یعدو۔ یعد، یعدون، تعد، تعدون، أعد، نعد، تعد۔ ٹھیٖک چھا؟ کیٛاہ چھُ؟ یعد، یعدون، یعدون اور تعد۔ تعد، تعدون۔ تعدون، تعدون اور أعد، أعد، نعد۔ نعد، تعد۔ تعد۔ ٹھیٖک چھا؟ گوٚو یہِ دۄنوَے کلیئر اَسہِ؟ چھُ سیم، تھوڑا چھِ اَتھ منٛز حروف علت، تَمہِ وجہ سۭتۍ چھِ تھوڑا کینٛہہ چینجِنگ یِوان اَتھ۔ چھا بورڈ یِوان پوٗرٕ یَتھ؟ ہاں، تو اس لیے جو ہے وعد بھی آئے گا اور یعد بھی آئے گا، پوٗری گردان۔ یِتھے پٲٹھۍ گژھِ یَتھ تہِ۔ وجد۔ وجد یجد۔ وجد یجد۔ یجد۔ اَتہِ تہِ گوٚو سیم یہِ۔ وجد یجد۔ اور یہ بھی ضرب یضرب سے ہے۔ وجد یجد۔ یوجد تھا تو یجد ہو گیا، ٹھیک ہے؟ یجد۔ اور یِتھے پٲٹھۍ چھُ پتہٕ یَتھ منٛز وہب یہب۔ یہب۔ یہ ہے فتح یفتح سے۔ وہب یہب۔ یہب۔ ہاں؟ گژھان چھِ چینجِنگ، اَتھ منٛز تہِ چھِ ژھٮ۪نان فا کلمہٕ۔ ہاں؟ مگر یہِ چھُ وہب یہب، ہاس پٮ۪ٹھ چھِ زبر۔ یہب۔ باقی سیم ہے۔ وہب، وہبوا، وہبت، وہبتم، وہبت، وہبنا، وہبت۔ اور ایسے ہی یہب، یہبون، تہب، تہبون، اہب، نہب، تہب۔ گوٚو ٹھیٖک سورُے یہِ؟ یِم ترٛےٚ گٔے کلیئر۔ اور اَمہِ پتہٕ اگر أسۍ بناوو یہِ امر، کیا ہے، بنے گا اس کا؟ وعد یعد۔ مےٚ ؤنِو تُہۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ یہِ امر پَریو، امرُک بحث پَریو، فعلِ امر تہٕ فعلِ نہی، تَمہِ ساتہٕ ؤنِو مےٚ تۄہہِ، ییٚمہِ ساتہٕ وعد، یہ امر بنتا ہے مضارع سے۔ امر چھُ بنان مضارع سۭتۍ۔ پتہٕ ؤنِو مےٚ تۄہہِ علامت مضارع حذف کر کے اس کی جگہ میں ہمزہ وصل لگانا ہے۔ ٹھیک ہے؟ ہاں، پھر دیکھنا ہے اگر فا کلمہ، اگر اس کے بعد کیا کہتے ہیں؟ وعد، اب دیکھیے، وعد یعد، ہے نا؟ اب ہمیں بنانا ہے مضارع سے یعد، امر بنانے، وعد یعد۔ یہاں جو ہے پہلے ہی عین کلمے پر زیر ہے، عین کلمس پٮ۪ٹھ چھُ زیر، اس لیے وعد یعد امر بنے گا عد۔ اَسہِ اوس پٮ۪وان ہمزہ وصل تیٚلہِ لگاوُن، ییٚلہِ تَمہِ پتہٕ یُس کلمہٕ اوس، فا کلمہٕ، تَتھ اوس آسان جزم۔ وۄنۍ چھَنہٕ ییٚتہِ جزم کِہیٖنۍ، أسۍ چھِ علامت مضارع حذف کران، چھِنا؟ ہمزہ وصل کیٛازِ لگاوو أسۍ؟ ہمزہ وصل چھِ تیٚلہِ لگاوان أسۍ، تیٚلہِ ییٚلہِ یَتھ جزم آسہِ ہا، یورٕ آسہِ ہا جزم۔ اَسہِ چھُنہٕ ییٚتہِ ہمزہ وصلٕچ ضروٗرت کینٛہہ، اس لیے چھُ سیوٚدُے وعد یعد عد، اور آخری حرف پر جزم دیتے ہیں، یہِ چھُ اَسہِ پتہ۔ وعد یعد، امر بنتا ہے عد، عدوا، عد، عدوا، عدوا، عد، عدوا۔ یہ ہے عد، عدوا، عدوا، لا، تعد۔ وعد یعد، تعد، لا تعد، لا تعد، لا تعدوا، لا تعد، لا تعدوا۔ اور آعد، وعد، واعد، موعود، واعد، موعود، وعد۔ وعد، وعدہ کرنا، وعد یعد۔ ٹھیک ہے؟ گوٚو کلیئر؟ یِتھے پٲٹھۍ چھُ وجد۔ وجد یجد۔ جد۔ جدوا۔ جد۔ جدوا۔ لا تجد۔ لا تجدوا۔ اور پھر واجد، موجود۔ موجود کسے کہیں گے؟ حاضر۔ جو پایا گیا ہو، جس کو پایا گیا ہو، جو حاضر ہے، موجود۔ واجد، واجد، پایا جانے والا، جس کو پایا گیا ہو۔ ہاں؟ موجود جس کو کہتے ہیں۔ اور وجد۔ وجد، وجد، وجد۔ اور ایسے ہی جو ہے وہب۔ وہب، یہب۔ وہب، یہب۔ ہب۔ ہبوا۔ لا تہب۔ لا تہبوا۔ واہب، واہب، موہوب، موہوب اور وہب، واہب۔ وہب یہب معنی دینا، عطا کرنا۔ وہب یہب ہبۃً۔ ہب لنا، کسی کو دینا، ہاں، کوئی چیز دینا، ہبہ کرنا، دینا، ہاں، وہب۔ تو واہب دینے والا، اور موہوب جس کو دیا گیا ہو، وہب مصدر۔ ٹھیک ہے؟ گوٚو کلیئر یہِ سورُے؟ بس یُتُے چھُ۔ انشاءاللہ کرو مزید أسۍ پریکٹس۔ تہٕ فی الحال أزیُک سبق چھُ یُتُے اَسہِ۔ اللہ تبارک و تعالیٰ دِیِن سمجھنُک توفیق۔ وما علینا الا البلاغ۔